عيسى. من يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإني أوصيكم بتقوى الله ومواظبة على ذكر الله، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، ومن يرغب عن ملة إبراهيم إلا من سفه نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إني أعوذ بك من عذاب القبر وأعوذ بك من عذاب النار وما تقرب إليهما من قول أو عمل. اللهم إنا نسألك الجنة وما تقرب إليها من قول أو عمل. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ ہس کُن ٲسِن بے شمار حمد و ثنا، یُس رب العالمین پننِس عظمتس منٛز، جلالتس منٛز، پننِس رفعتس منٛز، پننِس الوہیتس منٛز، ربوبیتس منٛز، پننٮ۪ن اسماء صفاتن منٛز، پننِس معیشتس منٛز تہٕ مجیس منٛز لا شریک رب العالمین چھُ۔ اللہ تعالیٰ سٕنٛدۍ مختصر تعریف پتہٕ، ییٚمہِ سُنٛد اَسہِ ساروی کھۄتہٕ زیادٕ حق چھُ، سُہ گوٚو جناب محمد صلی اللہ علیہ وسلم سُنٛد۔ تٔمِس پٮ۪ٹھ ٲسِن بے شمار درود۔ اَسہِ چھِ ساروی کھۄتہٕ حق اللہ تعالیٰ سُنٛد پتہٕ جناب محمد صلی اللہ علیہ وسلم سُنٛد۔ مگر تَمہِ حق ادٲیی خٲطرٕ کیٛاہ پَزِ أکِس مُسلمانَس؟ تَتھ منٛز چھِ کینٛہہ چیٖز یِم اعتقادی چھِ، کینٛہہ چیٖز چھِ عملی حظ۔ کیٛازِ اللہ تعالیٰ ہن فرموو اَسہِ، "لقد من الله على المؤمنين إذ بعث فيهم رسولا۔" رۄبٕے فرماوان اَسہِ کہِ مےٚ تھوٚوُ تۄہہِ پٮ۪ٹھ بوٚڑ احسان، مےٚ تھوٚوُ بٔڑ مِنت تۄہہِ پٮ۪ٹھ، تۄہی منٛز ژور مےٚ اکھ نُندٕ وون رسول صلی اللہ علیہ وسلم۔ گوٚو، اگر اللہ تعالیٰ ہن اَسہِ بوٚڑ احسان کوٚر یتھ اُمتس، سُہ احسانس حق ادٲیی کرنہٕ خٲطرٕ چھِ أکِس مُسلمانس کینٛہہ اعتقٲدی عمل یتھ ونو أسۍ۔ تِمو منٛز چھُ گۄڈٕنیُکُے چیٖز أسۍ حق بنان چھُ نبی صلی اللہ علیہ وسلم متعلق کہِ اَسہِ پزِ زانُن کہِ نبی صلی اللہ علیہ وسلم ٲسۍ رۄبہٕ سٕنٛدۍ بندٕ تہٕ بیٚیہِ رسوٗل حظ۔ کیازِ پانہٕ ٲسۍ نبی صلی اللہ علیہ وسلم فرماوان، "انما انا عبد الله ورسوله۔" یہِ چھُ بخاری یُک حدیث مبارک۔ اے، بہٕ چھُس رۄبہٕ سُنٛد بندٕ تہٕ بیٚیہِ رسوٗل حظ۔ اگر کٲنٛسہِ اِنسانن بندٕ تہٕ رسوٗل نٮ۪بر اعتقاد تھوو ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ، سُہ چھُنہٕ تیٚلہِ مُسلمانٕے حظ۔ حالانکہ اَمہِ خٲطرٕ چھُنہٕ أکِس مُسلمانس نہ قبلے رٹُن، نہ چھُس کانٛہہ حرکتھٕے کرُن، نہ چھُس زیٚوِ پٮ۪ٹھ کانٛہہ کلمے پرُن۔ صرف چھُ یہِ اعتقادی عمل۔ دٮ۪ماغس منٛز چھُ یہِ خیال تھاوُن کہِ نبی صلی اللہ علیہ وسلم ٲسۍ رۄبہٕ سٕنٛدۍ بنٛدٕ تہٕ بیٚیہِ رسوٗل۔ یہِ چھُ حق اَسہِ مُسلمانن پٮ۪ٹھ۔ توے ٲسۍ نبی صلی اللہ علیہ وسلم فرمان پننہِ ذاتِ مبارکہٕ خٲطرٕ، "لا تطرونی"، ہے مُسلمانو، مےٚ مہ بڑٲیِو تیوٗتاہ۔ "کما اطرت النصاریٰ عیسیٰ ابن مریم"، یِتھ کٔنۍ نصارو بڑوو عیسیٰ ابن مریم۔ "انما انا عبد اللہ و رسولہ"، بہٕ چھُس صرف تہٕ صرف رۄبہٕ سُنٛد بنٛدٕ تہٕ رسوٗل حض۔ ییٚمۍ نبی صلی اللہ علیہ وسلم بنٛدٕ نِش، عبدٕ نِش نٮ۪بر کوٚڑ، سُہ چھُ غلطی پٮ۪ٹھ حض۔ تَتھ وَنو غلو، سُہ چھُ شرکُک سبب حض۔ یا ییٚمۍ نہٕ نبی صلی اللہ علیہ وسلم پنُن رہبر تہٕ رہنما وَنو، سُہ تہِ چھُ غلطی پٮ۪ٹھ حض۔ دوٚیِم چیٖز کیٛاہ چھُ اَسہِ؟ تعظیٖم تہٕ توقیٖر کرُن نبی صلی اللہ علیہ وسلم۔ "لا تجعلوا دعاء الرسول بینکم کدعاء بعضکم بعضا"۔ نبی صلی اللہ تعالیٰ اوس صحابن تہِ فرماوان، تُہۍ مہ ٲسِو یِتھ کٔنۍ تُہۍ کَتھ پانہٕ ؤنۍ چھِو کران، تِتھ کٔنۍ مہ ٲسِو تُہۍ کَتھ کران ٹٲٹھِس نبی صلی اللہ علیہ وسلم، یعنی عزت اکرام ٲسِو تھاوان حض۔ گۄڈٕنِکٮ۪ن ایامن منٛز آیا وننہٕ، یُس مُلاقات کرِ نبی صلی اللہ علیہ وسلم، تٔمِس پزِ گۄڈٕ کینٛہہ نتہٕ کینٛہہ صدقہٕ کرُن۔ مگر صحابہ ٲسۍ کینٛہہ غریٖب، شوق اوس تِمن آسان مُلاقاتُک، پتہٕ گوٚو سُہ حُکم منسوٗخ حض۔ کیازِ یہِ گوٚژھ نہٕ یِم صحابہ تہِ گٔژھِتھ سمجھِ، یہِ چھُ وۄنۍ اَسی ہیوٗ، بلکہِ عزت اکرام اوس تٔمِس دیُن۔ یِتھے پٲٹھۍ چھُ اَسہِ سمجھُن، یُس حق چھُ اَسہِ عملی پٲٹھۍ تٔمۍ سٕنٛدٮ۪ن سارنٕے تِمن سُنتن پٮ۪ٹھ عمل کرُن، یِم تٔمۍ ہٲوۍ جناب محمد صلی اللہ علیہ وسلم، یِم ثٲبت چھِ حدیث صحیح سۭتۍ۔ کیازِ اللہ تعالیٰ ہن دِژ أکسٕے انسانس گارنٹی حض، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ"۔ یہِ آیہِ نہٕ گارنٹی دِنہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہس کینٛہہ۔ یہِ آیہِ نہٕ گارنٹی دِنہٕ عمر بن خطاب، عثمان بن عفان، علی بن ابو طالب رضی اللہ تعالیٰ عنہم اجمعین حض۔ تِمو پتہٕ چھَنہٕ کتھے باقین لُکن ہٕنٛز حض۔ گوٚو اگر کٲنٛسہِ کانٛہہ طریٖقہٕ چھُ رَٹُن، سُہ چھُس اَکوے طریٖقہٕ، سُہ گوٚو طریٖقے محمد صلی اللہ علیہ وسلم۔ یہِ چھُ حق أسۍ وَنان حض۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ فرماوان، "ومن یطع الرسول فقد اطاع اللہ"، ییٚمۍ تہِ نبی صلی اللہ علیہ وسلم اطاعت کٔر، تٔمۍ کٔر رۄبہٕ سٕنٛز بندگی حض۔ یِتھے پٲٹھۍ چھُ اگر اختلٲفی مسٲیِل گژھن اَسہِ حض، تِمن منٛز چھُ اَسہِ فٲصلہٕ زانُن نبی صلی اللہ علیہ وسلم۔ دیٖن کٮ۪ن بارن منٛز اگر اختلاف گژھِ اُمتس منٛز، مُسلمانن درمیان، تتھ چھُ اکوے حق بنان اَسہِ، أسۍ گٔژھۍ فٲصلہٕ مانٕنۍ کٔمِس؟ نبی صلی اللہ علیہ وسلمس۔ اللہ تعالیٰ ہن چھُ ستن جاین پننہِ ذاتُک قسم تھوٚومُت قرآنِ مجیدس منٛز۔ تِمو ستو جایو منٛز چھُ اکھ یہِ تہِ کہِ رب العالمین، "فلا وربک لا یؤمنون حتی یحکموک فیما شجر بینہم"۔ اللہ تعالیٰ فرمان، ہے، تُہُنٛد فٲصلہٕ چلی نہٕ۔ پتہٕ فرماوان، مےٚ چھُ پننہِ ذاتُک قسم، تُہۍ چھِو نہٕ توٚتام ایمان وٲلۍ، یوٚتام نہٕ تُہۍ پننٮ۪ن اختلٲفی مسلن منٛز وتہٕ ہاوُکھ، پنُن رہبر مٲنِوُن ٹوٹھ نبی صلی اللہ علیہ وسلم۔ یِتھے کٔنۍ چھِ أکِس مُسلمانَس لٲزمی حق بنان، سُہ رَٹہِ پننہِ زندگی ہُنٛد یُس أمِس ضابطۃ الحیات چھُ، یِم مذہبٕکۍ طریٖقہٕ چھِس حض، تِم چھِس قرآن حدیث منٛز رَٹٕنۍ۔ کیٛازِ نبی صلی اللہ علیہ وسلمو فرموو پانَے، "ترکت فیکم شیئا"، مےٚ ترٛٲیِو تُہۍ زٕے چیٖز پتھ کُن حض، "لن تضلوا بعدہما"۔ اگر تُہۍ تِم زٕ چیٖز رٔٹِو، اے مُسلمانو، تُہۍ گٔژھِو نہٕ زانٛہہ تہِ گُمراہ۔ تَتھ منٛز چھِ کتاب اللہ و سنتی۔ گوٚو، یِم چھِ حق مُسلمانَس۔ یِتھَے کٔنۍ چھِ کثرت درود سوزُن ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس پٮ۪ٹھ۔ مگر تُہۍ وٕچھِو مُسلمانَن وٕنکٮ۪ن کیٛازِ چھِ ورلڈ کرائسس حض، یَتھ عالمی بحران وَنو عربی پٲٹھۍ۔ وجہ چھُ یِہوٚے، مُسلمانو ترٛوو قرآن تہٕ حدیث حض۔ اَسہِ چھِ رغبت وٕنکٮ۪ن پنٛنٮ۪ن بچن منٛز، تِم گٔژھ دُنیٲیی تعلیٖم منٛز برونٛٹھ پکُن، سُہ تہِ اوس ٹھیٖک حض واللہ۔ اگر تتھ منٛز تہِ اکھ مُسلمان محنت کرِ ہا، دُنیہکی کامٮ۪ن تہِ پکہِ ہا یہِ نوجوان برونٛٹھ، مگر اگر أمِس دیٖنی شعوٗر تہِ آسہِ ہا تَتھ سۭتۍ، تیٚلہِ گٔیہِ واریاہ رُت حظ۔ گوٚو، اَسہِ اوس سماجَس ضروٗرت ڈاکٹر سُنٛد حظ، اَسہِ اوس سماجَس ضروٗرت کُنہِ تہِ محکمُک اِنسان سُنٛد، چاہے میڈیکل آسہِ یا میڈیکل نٮ۪بر آسہِ، ایجوکیشن آسہِ، مگر یِم فرد اگر دیٖندار تہِ آسن حظ، تیٚلہِ واتناوِ نہٕ کٲنٛسہِ نۄقصان، تیٚلہِ گژھِ نہٕ پریشٲنی حظ۔ مگر یہِ اللہ تعالیٰ ہن اَسہِ پیشن گویی تھٲومٕژ کٔرِتھ، تہِ چھُ گژھان برابر حظ۔ توے اوسُس بہٕ عرض کران، وٕنکٮ۪ن چھِ أسۍ عالمی بحرانن رٔٹمٕتۍ، یَتھ انگریزی پٲٹھۍ وٕنکٮ۪ن وَنان چھِ ورلڈ کرائسس۔ مگر یہِ چھُنہٕ أزیُک کینٛہہ چیٖز حظ، بلکہِ اَمیُک پیشن گویی چھِ رب العالمیٖنن اَسہِ 1400 ؤری قرآنس منٛز کٔرمٕژ حظ۔ اللہ تعالیٰ اوس قرآن منٛز 1400 ؤری فرمومُت، 1400 ؤری برونٛٹھ، ظهر الفساد في البر والبحر۔ ہے، فساد گژھِ برپا خشکی منٛز تہِ، فساد گژھِ برپا سمندرن منٛز تہِ حظ۔ مگر یہِ فساد کیازِ وۄتھِ دُنیاہس منٛز؟ بما كسبت أيدي الناس۔ رۄبن دوٚپ پانے، وجہ کیٛاہ گژھِ حظ؟ وجہ گژھِ یِہوٚے، یہِ لُکو کمومُت آسہِ پننیو اتھو گۄناہ۔ گوٚو، یِموٕے گۄناہو موٗجوٗب تُلہِ اللہ تعالیٰ فساد سمندرن منٛز تہِ تہٕ خشکی پٮ۪ٹھ تہِ۔ بما كسبت أيدي الناس۔ مگر رب العالمیٖنن کوٚر اتھ پتہٕ علاج تہِ أتھۍ آیتہِ منٛز۔ اتھ آیتہِ منٛز چھُ عذابٕچ طور طریٖقہٕ تہِ ہٲومٕتۍ رب العالمیٖنن، اسباب تہِ ؤنمٕتۍ، علاج تہِ ووٚنمُت حظ۔ ظهر الفساد في البر والبحر بما كسبت أيدي الناس لعلهم يرجعون۔ رب العالمین فرماوان، اگر تُہۍ رجوع کٔرِو، کُکُن چھُ رجوع کرُن؟ قرآن حدیثس کُن۔ اگر تُہۍ رجوع کٔرِو قرآن حدیثس کُن، بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا۔ کیازِ اللہ تعالیٰ تُلنایہِ مزٕ یہِ کیٛاہ سا یِمو دُنیاہَس منٛز کوٚرمُت چھُ گۄناہ۔ مگر رۄب دَپان پَتہٕ علاج تہِ اَمیُک حظ۔ اگر تُہۍ یہِ پریشٲنی عالمَس منٛز ٲسِو، فساد آسہِ سمندرَن منٛز تہِ، خۄشکی پٮ۪ٹھ تہِ، تُہۍ کُس طور طریٖقہٕ چھُو اپناوُن تَمہِ ساتہٕ یُتھ تُہۍ بیٚیہِ گٔژھِو اَمنَس منٛز؟ تَتھ چھُ رجوع کَرُن، توبہٕ کَرُن گۄناہ، بیٚیہِ یُن اِسلامَس کُن واپس، بیٚیہِ یی سُے بہار، بیٚیہِ یی سُے اَمن، بیٚیہِ گژھن مُسلمان غٲلب، کٲفِر گژھن مغلوب حظ۔ مگر شرط چھُ اَتھ، لعلهم يرجعون۔ اگر أسۍ بیٚیہِ کرو قرآن حدیث کُن رجوع، توے چھِ تِم علامات یِم ظٲہِر گٔے وٕنکٮ۪ن۔ حدیثن منٛز چھُ آمُت، یہِ ابن ماجہُک حدیث 4019، یُس شیخ البانی صحیح دیُت قرار۔ اتھ منٛز چھُ نبی صلی اللہ علیہ وسلم فرماوان، یہِ اکھ صحابی کران عرض کہِ عبداللہ بن عمر اوس کہِ قال اقبل علينا رسول الله صلى الله عليه وسلم۔ اکہِ ساتہٕ آیہِ اَسہِ نِش ٹوٹھ نبی صلی اللہ علیہ وسلم، فقال يا معشر المهاجرين، اے مہاجرو، خمس إذا ابتليتم بهن أعوذ بالله أن تدركوهن۔ اگر تُہۍ پانٛژھ چیٖز گژھنو اُمتس منٛز، مگر بہٕ چھُس پناہ منٛگان رب العالمین، بہٕ گوٚژھ نہٕ سُہ وقت لبنُے حظ۔ گوٚو، تِم پانٛژھ چیٖز کرو أسۍ مختصر پٲٹھۍ بیان، مگر گۄڈٕنیتھ وٕچھو أسۍ یُس اللہ تعالیٰ ہن اَسہِ 1400 ؤری برونٛٹھ پیشن گویی کٔر، ظهر الفساد في البر والبحر، فساد گوٚو برپا زٔمیٖن پٮ۪ٹھ تہِ، سمندرن منٛز تہِ۔ گۄڈٕنیُک اگر نظر ترٛاوو أسۍ، وٕنکٮ۪ن چھُ ساروی کھۄتہٕ بحران، یُس کرائسس چھُ، مالی، اقتصٲدی بحران۔ اقتصٲدی بحرانُک چھُ سبب وٕنکٮ۪ن سوٗد حظ۔ بظٲہِر چھِ باسان أکِس اِنسانَس، یُس بینکِنٛگ چھُ، یہِ چھِ ترقی پٮ۪ٹھ حظ۔ مگر یِم تھِنک ٹینکر چھِ آسان، سونٛچَن وٲلۍ چھِ آسان، تِم چھِ وَنان کہِ یِہوٚے چھُ سبب دُنیا برباد گژھنہٕ خٲطرٕ حظ۔ کیٛازِ بینکن یُس رٲیِج کوٚر دُنیاہَس منٛز نظام، سُہ تھوٚو سوٗدی کاربار، سوٗدَس مُتعلِق، یَتھ مُتعلِق رب العالمیٖنَن پیشن گویی کٔرمٕژ چھِ۔ اگر نہٕ تُہۍ سوٗد ترٛٲیِو مُسلمانو، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ، تیٚلہِ روٗزِو تُہۍ تیار۔ تۄہہِ چھو لڑٲے کرٕنۍ کٔمِس سۭتۍ حظ؟ رب العالمیٖنس تہٕ بیٚیہِ کٔمِس؟ تہٕ أتھِس نبی صلی اللہ علیہ وسلمس سۭتۍ حظ۔ اگر أسۍ سٲری جِن تہٕ اِنسان گژھو جمع، پتہٕ ہٮ۪کوا رب العالمیٖنس پوٗشِتھ؟ سیٖرتن منٛز، تاریٖخ کٮ۪ن کِتابن منٛز چھُ آمُت، أکِس اُمتس گٔے غلطی اکھ، تِمن تہِ ووٚن رب العالمیٖنن یِہوٚے، ہے اِنسانو، اگر نہٕ تُہۍ یہِ گۄناہ ترٛٲیِو، توبہٕ کٔرِو، تیٚلہِ ژوٗن چھُو تۄہہِ مےٚ سۭتۍ لڑٲے حظ۔ مگر تِمو کوٚر عرض، نہ حظ، توبہٕ کِتھ کٔنۍ کرو؟ فرمووُکھ، فاقتلوا انفسکم۔ تِمن آو توبُک شرط تھاونہٕ، اکھ أکِس قتل کرُن۔ اگر کانٛہہ کٲنٛسہِ مارِ ہا، سُہ تہِ اوس جنتس گژھان، یُس مارن وول اوس، سُہ تہِ اوس جنتی بنان حظ۔ توبُک شرط کوٗتاہ خطرناک چھُ۔ مگر یِمو سوٗنٛچ راتس، یِم ٲسۍ، مےٚ باسان، سانہِ کھۄتہٕ بہتریٖن اِنسان۔ دوٚپُکھ، ہے، أسۍ رَٹوا دوٚیِم اوپشن کِنہٕ گۄڈٕنیُک اوپشن؟ گۄڈٕنیُک اوپشن اوس، تیٚلہِ چھو رۄبَس سۭتۍ لڑٲے کَرٕنۍ۔ دوٚیِم اوپشن اوس، تیٚلہِ کٔرِو توبہٕ۔ مگر توبہٕ کِتھ کٔنۍ اوس کَرُن حظ؟ سہل کَتھ، یہِ چھِ وَنان اِنسان، یہِ چھُ واریاہ مُشکِل۔ ہنٛگتہٕ منٛگَے نیرُن، پَتہٕ مارُن اَکھ اِنسانَس، پَتہٕ دۄنوٕنی بشارت۔ دَپان، ساسَو ؤرۍ لُکھ ٲسۍ تِم أکِس اکھ ماران حظ۔ مگر ییٚلہِ تِمو راتَس سوٗنٛچ، تِم گٔے تیار، نہ، بہتر چھُ دوٚیِم اوپشنٕے۔ بہتر کُس چھُ حظ؟ أسۍ ہٮ۪کو نہٕ سٲری جمع گٔژھِتھ رۄبَس پوٗشِتھ، یہِ چھُ بربٲدی ہُنٛد اَسہِ سامان۔ لہذا بہتر چھُ دوٚیِم اوپشن حظ۔ اَسہِ تہِ ووٚن رب العالمین یِہوٚے، ہے، اگر نہٕ تُہۍ سوٗد ترٛٲیِو، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ، تیٚلہِ روٗزِو تُہۍ تیار۔ تۄہہِ چھو لڑٲے کَرٕنۍ کٔمِس سۭتۍ حظ؟ وۄنۍ وٕچھتو تُہۍ، ورلڈ وار تھٲرڈ چھِ وَنان گژھِ سبب سوٗدُک حظ۔ کیٛازِ؟ لۄکٕٹۍ غریٖب مُلک چھِ تُلان قرضہٕ أمیٖر مُلکَن نِش۔ پَتہٕ ییٚلہِ نہٕ تِم قرضٕے چھِ نکھٕ والان، ہُم چھِکھ دَپان، "اَسہِ دِیِو قرضہٕ واپَس سوٗدٕ سان حظ۔" تَتہِ چھُنہٕ سوٗدَس حد کُنہِ جایہِ حظ۔ یِم کیٛاہ چھِ کران؟ یِم چھِ غریٖب عوامَس درٛوٚگ دِوان چیٖز۔ اَنن کَتہِ پونٛسہٕ؟ یُس کانٛہہ چیٖز لَگہِ ہا رۄپیہِ 100، یِم چھِ سُے کٕنان رۄپیَس 1000۔ مثلاً، مثال، تیٖل چھُ، گیس چھُ حظ، یہِ چھُ غریٖب مُلکٕچ علامت کہِ یُس ساروی کھۄتہٕ درٛوٚگ چھُ پٮ۪وان اَسہِ۔ لہذا ییٚمہِ ساتہٕ لُکھ تہِ گژھن غریٖب، غریٖب مُلکَن یی جانہِ منَس پٮ۪ٹھ حظ، یِمَن چھُ وٕنکٮ۪ن ایٹمی ہتھوار۔ رۄب وَسہِ نہٕ اورٕ لوٗر ہٮ۪تھ تہٕ یہِ تلوار ہٮ۪تھ سُہ ژھٕنہِ قتل کٔرِتھ، سُہ بنایہِ اسباب دُنیاہَس منٛز فسادُک حظ۔ یِہوٚے چھِ تجزیہ نگار وَنان، اگر ورلڈ وار تھٲرڈ گژھِ، سُہ آسہِ سبب دُنیاہَس سوٗدُک حظ۔ سوٗدَس منٛز چھُ انانیت حظ، سوٗدَس منٛز چھُ ظُلُم۔ ییٚمہِ ساتہٕ یورٕ دِمو رۄپَے، ہے، ژےٚ دِموے 2.5% سوٗد، اورٕ ہٮ۪موکھ لون، یَتھ وَنو لون، ژےٚ چھِی 20% بَرٕنۍ۔ سُہ کَتہِ چھُ پَتہٕ، کٔمۍ سُنٛد مجال چھُ دَپٮ۪س، ہے، ہے، ظُلُم گوٚو، بہٕ تہِ چھُس تِمَے پونٛسہٕ دِوان، تُہۍ تہِ چھِو تِمَے پونٛسہٕ دِوان حظ۔ لہذا اَتھ منٛز چھُ، یہِ چھُ رب العالمین تھوٚومُت ساروی کھۄتہٕ گنٛدٕ چیٖز۔ شرکس کُنہِ جایہِ چھُنہٕ شرکس مُتعلق آمُت، تۄہہِ چھو لڑٲے کَرٕنۍ کٔمِس کیٛاہ؟ یا نبی صلی اللہ علیہ وسلم فرمو، اگر تُہۍ 1%، یعنی 1 رۄپَے سوٗد کھیٚیِو، بیٚیہِ طرفہٕ کَرِ اِنسان 36 لَٹہِ زِنا، گۄناہ چھُ یِہوٚے زیادٕ، یِہوٚے یُس یہِ 1 رۄپَے سوٗد آسہِ، 1 دِرہم سوٗد آسہِ۔ مگر تُہۍ وٕچھِو ورلڈ کرٛایسِس۔ ہے، ژٕ کوٗتاہ زینان رٮ۪تَس؟ نہ حظ، بہٕ چھُس زینان 50,000، بہٕ چھُس زینان 60,000، 80,000۔ اَدٕ ژےٚ کیٛاہ فِکِر چھے؟ نہ حظ، پوشنٕے چھُنہٕ۔ ہیوٚتُن تُکُن واتُن أسۍ تَتھ دَہَس، ییٚمہِ ساتہٕ اَسہِ فساد وۄتھِ دُنیاہَس منٛز۔ مگر یہِ اوس اَسہِ پیشن گویی، اگر نہٕ أسۍ سوٗد ترٛاوو، تیٚلہِ چھُ اَسہِ اقتصٲدی بحران وٕچھُن اَسہِ، مٲلی بحران، مٲلی کرٛایسِس چھِ وٕچھِنۍ اَسہِ دُنیاہَس منٛز۔ یِتھَے کٔنۍ وٕچھو أسۍ، أسۍ کٔمۍ سٕنٛدۍ اُمت ٲسۍ حظ؟ أسۍ ٲسۍ تٔمِس پیغمبر سٕنٛدۍ اُمتی، ییٚمِس اللہ تعالیٰ ہن قسم ہٲوِتھ اوس فرمومُت، "وَإِنَّكَ لَعَلَىٰ خُلُقٍ عَظِيمٍ۔" قسم ہٲوِتھ ووٚنُس رب العالمین، رۄبا، اے ٹاٹھہِ نبی، مےٚ بنووُکھ ژٕ بوٚڑ اخلاق وول پیغمبر حظ۔ مےٚ بنووُکھ ژٕ بوٚڑ اخلاق وول پیغمبر۔ اور پانہٕ ٲسۍ نبی صلی اللہ علیہ وسلم فرماوان، "جئت لأتمم مكارم الأخلاق۔" بہٕ آوُس صرف اَمہِ خٲطرٕ مبعوث کرنہٕ، یِم اخلاقن منٛز کمی ٲسۍ، سُہ گژھِ برابر حظ۔ تَمہِ پتہٕ وٕچھو أسۍ آز مُسلمانن اندر اَپُز، ملاوٹ، زار، شراب، شرم چھُ مۄکلیومُت آز۔ وۄنۍ چھُنہٕ باسٕے کٲنٛسہِ بے پردٕ پکُن، حالانکہ نبی صلی اللہ علیہ وسلمو فرمو، یُس مےٚ وُنۍ تہِ کوٚر حدیث بیان، ییٚلہِ فحش گژھِ اعلانیہ حظ، یعنی مستوٗرات پکن بُرقہٕ بغٲرٕے، کٲشِر پٲٹھۍ، فحش گژھِ اعلانیہ موبایلن منٛز حظ، تیٚلہِ فرموو نبی صلی اللہ علیہ وسلمو 1400 ؤری برونٛٹھ، تِم بٮ۪مارِ وۄتھن قومس منٛز، یِم نہٕ تَمہِ برونٛٹھ ناوٕے آسہِ بوٗزمُت حظ۔ ییٚمہِ ساتہٕ کورونا وایرس، مےٚ اوس رٮ۪تس تگان یہِ ناوٕے پرُن حظ، کیٛازِ اَسہِ اوس نہٕ بوٗزمُتُے توٚتام حظ۔ تِم بٮ۪مارِ یِم وٕنکٮ۪ن، تِم چھِ دَپان، نہ، سہل کتھا چھِ حظ۔ اَکہِ وقتہٕ ٲسۍ تِم تہِ محلس منٛز سٹون کٲنٛسہِ جسمس منٛز، کٔنۍ ہسا گٔیَس۔ یہِ چھُنہٕ باسنٕے وۄنۍ بوٚڑ کانٛہہ چیٖز حظ۔ مےٚ ووٚن أتۍ اَکہِ دۄہ مِثال، سُہ اوس اَکہِ علاقُک، دوٚپُن، ہے، سٲنِس گامَس منٛز اوس بَٹہٕ فیملی برونٛٹھ۔ دوٚپُن، تٔمِس دوٚپ ڈاکٹرن، خاندارنہِ چھے کٔنۍ گٔمٕژ۔ دوٚپُن، بَٹَس گوٚو تیوٗتاہ ہیٚے، یہِ اوس نہٕ بوٗزمُتُے کٲنٛسہِ آسہِ أنٛدرٕ کٔنۍ حظ۔ دوٚپُن، بَٹَس گوٚو ہیٚے، سُہ اوس سارنٕے دَپان، مےٚ مَرِ وۄنۍ خاندارنۍ، مےٚ مَرِ۔ تہٕ بَٹَس گوٚو بہانہٕ مَرنُک سُے کُس حظ، خاندارنۍ چھِ زِندَے حظ۔ مگر یہِ اوس نہٕ تِمَن پَتہٕے کہِ یِم چیٖز گژھن حظ۔ آز چھِ تِم تِم بٮ۪مارِ، اللہ تعالیٰ دِیِن نجات۔ وٕنہِ چھِ زٮ۪وان آسان اوٚڑ بَچہِ، تٔمِس دَپان، یہِ درٛاو یہِ دود حظ۔ نہ حظ کِڈنی فیلیر، نہ حظ ہارٹس کۄس تام پرابلم، نہ حظ خوٗنس دود، نہ حظ ہۄتھ بٮ۪مارِ، نہ حظ یتھ بٮ۪مارِ۔ یہِ کیٛاہ وجہ چھُ حظ؟ یہِ چھُ نبی صٲبن فرمومُت، ییٚمہِ ساتہٕ فحش گژھِ اعلانیہ، تِم بٮ۪مٲرۍ تُلہٕ بہٕ قومس منٛز، یِم نہٕ تَمہِ برونٛٹھ ناوٕے آسہِ بوٗزمُت۔ وجہ چھُ، اَسہِ چھِ یہِ سورُے اخلٲقی گِراوٹ آمٕژ مُسلمانن، بلکہِ جاپان چھُ لۄکُٹ مُلُک اکھ حظ۔ اگر حٲج صٲب چھُنہ گژھان عرب حظ، تٔمِس زَن دَپو، ہے، میڈ اِن سعودیہ چھُ یہِ چیٖز، مگر رَٹان چھا سُہ؟ ہے، نہ حظ، یِمَن گٔے نہٕ ٹیکنالجی۔ ہے، تیٚلہِ چھُ میڈ اِن پاکِستان۔ نہ حظ، تِم چھِ اَپزِ ییٚتہِ، تِم چھِ مِلاوَٹھ کَران۔ تیٚلہِ کیٛاہ چھُے ژےٚ ضوٚرَتھ؟ مےٚ دِ میڈ اِن جاپان۔ ہَتو ژٕ مُڑُن نفرا چھُکھ، ژےٚ کیٛاہ پَتہ جاپان کۄس بَلاے گٔے حظ؟ حٲج وٕچھِو تُہۍ اکثر میڈ اِن جاپان اَنان چیٖز۔ ژےٚ کیٛاہ چھُے آسان؟ یہِ کیٛاہ گوٚو جاپانَس؟ کَپٲرۍ گوٚو رۄب مہربان؟ سٲرٕے رۄپَے چھِ سوزان جاپان اِنسانَس۔ مثال اگر حٲج یُس عام طبقُک چھُ آسان، یہِ چھُ وُمرِ کران دولت جمع، پَتہٕ تُلان کِراے تَتھ منٛز، باقٕے دِوان جاپانَس۔ اما جاپانَس کیٛاہ یہِ وٕنکٮ۪ن اقتصٲدی بحران نہٕ کِہیٖنۍ؟ تِمو ترٛوو اَکھ، یُس اِسلامَس اوس تھاوان، تِمو کوٚر نہٕ مِلاوَٹھ کِہیٖنۍ۔ ایٖماندٲری ہُنٛد تِمو تھوڑا، ایٖماندٲری وَنو أسۍ یہِ عربی پٲٹھۍ، ہُہ ایٖماندٲری۔ یعنی تِمو کوٚر نہٕ مِلاوَٹھ کِہیٖنۍ۔ اگر تِم لیکھن کُنہِ سٹیٖلَس، سٹین لیس سٹیٖل، سُہ چھُ آسان تہِ پٔزی پٲٹھۍ۔ مگر باقیَن وٕچھو أسۍ، ییٚتہِ چھِ تیوٗتاہ مُصیٖبت، ییٚتہِ اگر ژوٚٹ نِمو یا مٮ۪وٕ نِمو، گَرٕ تام چھِ آسان پریشٲنی، اَتھ منٛز آسہِ گڑبڑ کینٛہہ، پَتہٕ آسہِ خجالت گَرِکٮ۪ن نِش۔ بلکہِ مشہوٗر مِثال چھِ، اَکہِ دۄہ اوس کیلہٕ کٕنان اَکھ حظ۔ سُہ اوس کیلہٕ کٕنان درجن وٲے۔ وۄنۍ ییٚلہِ گژھان اوس، یہِ اوس سارنٕے ترٛاوان زٕ زٕ خراب کیلہٕ حظ، مِلاوَٹھ۔ أمِس آو دوس، دوٚپُن، "ہو، أمِس کیٛاہ ترٛاوٕ بہٕ زٕ خراب؟" أمۍ دِتۍ أمِس 10، مگر دِنۍ کٔژ حظ؟ ییٚلہِ وۄنۍ گنٛڈ اوس خطرناک، ییٚلہِ گرِ پھُٹ، تَتہِ درٛاے 10 کیلہٕ۔ بیٚیہِ دۄہ گوٚوُس دوس، دوٚپمَس، "ہو، ژٕ وَن تہٕ، ژےٚ دوستَسٕے کوٚرُتھ گڑبڑ؟" دوٚپمَس، "ہے، بہٕ کیٛاہ وَنَے، بہٕ اوسُے سارنٕے ترٛاوان زٕ زٕ خراب۔ ژٕ اوسُکھ نہٕ مےٚ دوس، چانہِ سۭتۍ ییٚتھی ترٛٲیِتھ حظ۔ وۄنۍ کَتھ تُہۍ گرٕ؟" یہِ اوس أمِس گۄنہٕے باسان حظ، "من غش فلیس منا" حظ۔ گوٚو، أسۍ وٕچھو وۄنۍ اخلٲقی بحران چھُ آمُت آز۔ تَوَے چھِ اِنسان سُنٛد پرٛٮ۪تھ کانٛہہ چیٖز ٲسِتھ، مگر سکوٗن چھُ یہِ۔ پرٛٮ۪تھ کانٛہہ چیٖز ٲسِتھ چھُ نہ حظ، طاقتی چیٖز چھُ وٕنکٮ۪ن کھٮ۪وان شُرۍ حظ، مگر صحت کچھ نہیں۔ یہِ چھُ سبب بحران ووت، اخلٲقی بحران۔ یِتھَے کٔنۍ چھُ امن و امانُک بحران وٕنکٮ۪نَس۔ امنٕے چھُنہٕ کٲنٛسہِ حظ۔ کٲنٛسہِ چھِ پرٛٮ۪تھ کانٛہہ چیٖز، مگر چھُ سُے زَن حظ۔ کیٛازِ؟ أسۍ وٕچھ، فساد وٕچھ اَسہِ، قتل وٕچھ اَسہِ، یا باقٕے چیٖز وٕچھ اَسہِ۔ کہِ یہِ چھُ وٕنکٮ۪ن امن امان وٲلۍ، کُنہِ جایہِ چھُنہٕ مُسلمان سکوٗنَس منٛز۔ اکھ وقتہ اوس، ییٚلہِ تاریخ چھِنہ پران، وَلہ چھِ وَدُن یِوان آز۔ ماووٗن اوس اکھ بادشاہ مُسلمانن، سُہ اوس یعنی بڑٕ صحت مند اوس، دَپان تٔمِس اوس، اگر ژٔپۍ تہِ ہٮ۪مو جسمس، تٔمِس اوس دَنٛد پٲران۔ أمِس ماووٗنس آو اَکہِ ساتہٕ اکھ اِلچی، دوٚپنَس، ہے، بہٕ اوسُس پھلٲنۍ علاقہٕ کِنۍ اَکہِ ساتہٕ، تَتہِ وٕچھ عیٖسٲے أکۍ، سُہ اوس فوجی عیٖسٲے، تٔمۍ وٕچھ مُسلمان اوس سُہ، تٔمِس یعنی مَس رٔٹِتھ أکِس خاتوٗنہِ کھکھٕر دِوان۔ سُہ اوس کرٛٮ۪کہٕ دِوان، یہِ وا معتصِم اوس، وا معتصما، وا معتصما۔ یہِ شیش وٲژ معتصمس حظ۔ معتصمن دوٚپ یِمن، دوٚپُن، تُہۍ ؤنِو، ساروی کھۄتہٕ مضبوٗط قلعہٕ کُس چھُ عیٖسایَن؟ یِمن تھاوو قیامتس تام عبرت، یِم گٔژھۍ نہٕ مُسلمان خاتوٗنن کُن وٕچھِنۍ کِہیٖنۍ حظ۔ دوٚپُس، تَتہِ کٔرِو عبرت۔ یوٚتام فوج گوٚو تور، تٔمۍ سُنٛد قلعہٕ تہِ تباہ کٔرِتھ، تَتِکۍ لُکھ تہِ مٲرِکھ، کُلۍ ژٔٹِکھ، اِنسان مٲرِکھ، جانور مٲرِکھ، کینٛہہ عبرت خٲطرٕ۔ کیٛازِ یِمن گوٚژھ قیامتس تام روزُن، یِم گٔژھۍ مُسلمان خاتوٗنن کُن وٕچھِنۍ۔ آج اتنے بے بس مسلمان ہیں، أسۍ کمہِ خٲطرٕ آیہِ پٲدٕ کرنہٕ؟ صرف پننٮ۪ن مستوراتن ہٕنٛدِ حفاظتہٕ خٲطرٕ حظ۔ عبادتہٕ خٲطرٕ چھِ مستورات تہِ، مرد تہِ، سٲری۔ مگر مردس چھِ بیٛاکھ اکھ اہم کٲم دِژمٕژ رب العالمیٖنن، ژےٚ چھے کرٕنۍ کٕمن حفاظت حظ؟ پننٮ۪ن مستوراتن حظ۔ آج چھِ سانہِ بیٚنہِ آسان، ہم کچھ نہیں کر سکتے، یہ سب سے بے کرتے ہیں۔ اللہ تعالیٰ فرمان بنی اسرائیلس، ہے، تُہۍ اوسوٕ بہٕ عذاب کران دۄیو طریٖقو، یذبحون ابناءکم، تُہنٛدٮ۪ن اولادن، لڑکن ٲسۍ تِم قتل کران، یہِ چھُ عذاب۔ مگر بیٛاکھ عذاب اوس تِمن کران، ویستحیون نساءکم، تُہنٛدٮ۪ن مستوراتن ٲسۍ زِندٕ تھاوان۔ سُہ گوٚو عذاب تہِ۔ کیٛازِ ییٚلہِ نہٕ تِمن رکھوٲلی ٲس آسان، سۄ ٲس بے غٲرتی پتہٕ حظ۔ ییٚلہِ نہٕ رکھوالٕے اوس قومس منٛز، تِم ٲسۍ ماران لڑکن، ہُمن ٲسۍ پتہٕ تِم نِوان لونڈی بنٲیِتھ یا کینٛہہ، یہ سب سے بے غیرتی ہے۔ مگر یہِ چھُ مُسلمانس وٕنکٮ۪ن کُس حظ؟ امن امان بہر۔ أسۍ ہٮ۪کو نہٕ پننہِ گارنٹی سان ہیٚکہِ نہٕ کانٛہہ تہِ مُسلمان وٕنکٮ۪ن ؤنِتھ، بہٕ ہٮ۪کہٕ پننہِ کورِ، بہٕ ہٮ۪کہٕ پننہِ خاندارنہِ حفاظت کٔرِتھ حظ۔ ایسی بے غیرت۔ وجہ چھُ ظہر الفساد فی البر والبحر بما کسبت ایدی الناس۔ یِتھَے کٔنۍ وٕچھو أسۍ دیٖنی بحران حظ۔ دیٖنی علم چھُ واللہ، وٕچھِو، علمس چھِ دۄنوَے علم نافع۔ علم نافع، أسۍ وَنو نہٕ دُنیٲوی علم چھُ خراب حظ۔ مگر دُنیٲوی علمس منٛز ییٚمہِ ساتہٕ اَسہِ سکوٗلٕز وٕچھ اَسہِ، تَتہِ تھوٚو تِمو اکھ کلاس، ڈسکو کلاس، موسیٖقی ہُنٛد کلاس حظ۔ ؤنۍ تو میانہِ بایو بُزرگو، ییٚلہِ یہِ بوٚڑ گژھِ، یہِ بچہِ، یہِ نیرِ قرآن پران کِنہٕ یہِ نیرِ سُہ ریکارڈ ونان ونان حظ؟ یہِ نیرِ اسلٲمی رخص ٲسِتھ کہِ یہِ نیرِ پتہٕ ڈسکو کران کران اورٕ حظ؟ علمس منٛز بہٕ دپہٕ ہا نہٕ ڈاکٹری علم چھُ حرام، أسۍ دپو نہٕ انجینئرنگ چھُ حرام، أسۍ دپو نہٕ اُستاد بناوُن چھُ حرام، مگر وٕچھِو تعلیٖمی بحران کیٛاہ چھُ وٕنکٮ۪ن آز۔ سانٮ۪ن سکوٗلن منٛز چھِ سٲنۍ بچہِ آسان موسیٖقی کلاس رٹان حظ، گٮ۪وُن کلاس رٹان، ڈسکو کیٛاہ تام بلاے۔ وٕچھِو، مےٚ بوٗز أکۍ اکھ ووٚن، أسۍ گژھو سکوٗل لڑٲے کرنہِ۔ دوٚپُن، کیٛاہ پوشو أسۍ تِمن؟ لہذا یہِ چھُ اَسہِ، وۄنۍ وٕچھو شرعی علم، یہِ اوس ٹھیٖک۔ اَتھ شرعی علمس اوٚن بحران وٕنکٮ۪ن علماء سوء۔ وٕنکٮ۪ن چھِ تیٖتیٛاہ مدرس، ییٖتیٛاہ تہِ برونٛٹھ ٲسی نہٕ۔ اور ترقی یافتہ مدرسہ ہے، ٹیکنالوجی سے وہ مالا مال ہے، مگر پروڈکٹ، تُہۍ چھِو وٕچھان یُس آستانس کُن سجدٕ کرِ حظ، قبرِ کرِ سجدٕ، تٔمۍ چھُ آسان کُنہِ مدرسس منٛز پوٚرمُت حظ۔ یہِ چھا علمی بحران کِنہٕ نہ حظ؟ وجہ بما کسبت ایدی الناس، یہِ لُکو گۄناہ کوٚر حظ۔ گوٚو أسۍ وٕچھو، أسۍ دیٖنی علم تہِ اوس ٹھیٖک امنہٕ خٲطرٕ حظ، مگر یہِ نہٕ پرنٲیتھٕے تَتہِ حظ۔ تَتہِ ہیٚچھنٲیِکھ کِتھ کٔنۍ، یُس غیر شرعی طور طریٖقہٕ تِمَے ہیٚچھنٲیِکھ تَتہِ حظ۔ کُنہِ جایہِ چھُنہٕ آمُت قبر بنٲیِو پۄختہٕ، مگر یِم تِمو ادارو منٛز نیران چھِ، تِم چھِ تٔتھۍ دِوان ترجیح، قبر تھٲیِو پۄختہٕ حظ۔ کَتہِ پھَلہِ تہٕ پھولہِ اِنسان، کَتہِ رَیہِ اَمُن حظ؟ یِتھَے کٔنۍ وٕچھو أسۍ عدلہٕ اِنصاف، کُنہِ جایہِ چھِ عدل، ساروی کھۄتہٕ اوس بھروسہٕ وٕنکٮ۪ن عدالتَن پٮ۪ٹھ حظ۔ یہِ چھُ لفظ درٛامُت عدالتہٕ منٛز، اَتہِ آسہِ عدل۔ سُہ چھُ بحران وٕنکٮ۪نَس۔ وہ بہتان ہے، وہ کچھ نہیں ہے، ہر جگہ اکھ بہتان ہے۔ یہِ چھُ وجہ بحران۔ کیسے؟ یِتھَے کٔنۍ چھُ اَسہِ صحت کا بحران۔ ہے نہ حظ، ترقی کٔر ساینسن۔ بٔڑۍ بٔڑۍ یِم جڑی بوٗٹی گٔے تیار۔ دٲدۍ گٔیا کم کِنہٕ زیادٕ؟ تُہۍ چھِو ییٚتٮ۪ن اَسہِ حاضر مجلس، ؤنۍ تو سُہ کُس نفر چھُ اَسہِ منٛز یُس دَپہِ، اَسہِ چھُنہٕ گرِ کھٮ۪وان کٕہٕنۍ دوا؟ اَکھ ہاو تُلۍتو اَتھ تھوٚد مےٚ مہربٲنی کٔرِتھ۔ دَپہِ حظ، اَسہِ چھُنہٕ نہ بٕڈِ بَبٕے کھٮ۪وان دَوا، نہ موجی، نہ مولٕے، نہ کٕہٕنۍ نہٕ۔ تہٕ مےٚ باسان، اَسہِ چھِ اَکھ دوستا وَنان، دوٚپُن، رنٛگہٕ مِٹھٲے چھِ آسان سارنٕے شامَن کھیٚنۍ۔ دوٚپُن، رنٛگہٕ مِٹھٲے، آز چھَنہٕ دَوا پھٔلۍ تہِ آسان رنٛگ برنٛگی حظ۔ اَڑٮ۪ن وۄزُل کَلَر، اَڑٮ۪ن لیوٚدُر کَلَر، دوٚپُن، یہِ گٔے رنٛگہٕ مِٹھٲے اَکھ۔ یہِ کیٛاہ ترقی اگر دُنیاہَن کٔر، یہِ کیٛاہ پریشٲنی تیٚلہِ حظ؟ یہِ چھِ بما کسبت ایدی الناس۔ یہِ کیٛاہ سا لُکو کوٚر پنٛنیو اَتھو گۄناہ۔ مےٚ کوٚر تَوَے یہِ آیت چھِ واللہ سمجھ خٲطرٕ أکِس مُسلمانَس، ظہر الفساد فی البر والبحر۔ کیٛازِ؟ بما کسبت ایدی الناس۔ یہِ لُکو پانہٕ کموو، تَمہِ سۭتۍ ووت سمندرن تہِ فساد، خُشکی پٮ۪ٹھ تہِ فساد، لیذیق بعضهم علی بعض۔ یعنی اللہ تعالیٰ فرماوان کہِ تاکہِ بہٕ تُلناوَکھ أکِس اکھ مزٕ عذاب سۭتۍ۔ ہاں، اَتھ منٛز اوس علاج تہِ، علاج کُس وَنہِ؟ کیٛاہ اوس اَتھ منٛز؟ لعلہم یرجعون، تاکہِ یِم یِن بیٚیہِ شریعتس کُن، بیٚیہِ یِن اِنسان قرآنس کُن، بیٚیہِ گژھِ سُے اَمُن وہار۔ بہٕ اوسُس عرض کران، صحتُک چھُ بحران وٕنکٮ۪ن، کرٛایسِس۔ واریاہ بٔڑۍ بٔڑۍ دعوتہٕ چھِ کران، کٕم حظ، ہم نے یہ ترقی، اَسہِ بنٲو یِم میڈِسن، مگر دٲدۍ ؤتھۍ زیادٕ حظ۔ یہِ چھُ واریاہ، یِتھَے کٔنۍ چھِ موسمی بحران۔ اَکہِ طرفہٕ چھِ وَنان اَسہِ، ہے، گلیشر ہسا پِگلے۔ ٹھیٖک، گلیشر ییٚلہِ پِگلن، آب گژھِ کم کِنہٕ زیادٕ؟ مگر تُہۍ وٕچھِو دُنیاہَس منٛز کۭتیٛاہ مُلُک چھِ، یِمن نہٕ ترٛیش قطرے چھِ۔ سمندر ہُنٛد فساد۔ بہٕ اوسُس ٲدۍ واللہ وَتہِ وَتہِ پَکان، مےٚ آو ہنٛگتہٕ منٛگہٕ، ہُہ رۄبَن دوٚپمُت چھُ، بہٕ دِمہٕ سمندرَن نار۔ وۄنۍ یہِ کِتھ کٔنۍ لَگہِ سمندر؟ عقل ما چھِ مانان گۄڈٕ حظ؟ مگر اَسہِ چھُ یقیٖن تھاوُن، أسۍ چھِ مُسلمان۔ پَتہٕ سوٗنٛچ مےٚ، یُس وٕنکٮ۪ن پوٚلوٗشَن چھےٚ نا، سۄ چھےٚ سٲرٕے گژھان سمندرَس منٛز۔ سمندرَس منٛز چھِ وۄتھان اِنسان سٕنٛدِ خٲطرٕ 70% آکسیجن حظ۔ 30% چھِ أسۍ دِوان یِم اَسہِ کُلۍ چھِ، یِم چھِ نیچرل کُلۍ حظ۔ 70% آکسیجن کَتہِ چھِ اَسہِ نیران؟ اور آب چھُ تیٚلے ڈنٛجہِ، ییٚلہِ تَتھ H2O آسہِ، تیٚلہِ ہیٚیہِ نہٕ نار کینٛہہ۔ اگر سُہ آکسیجن لیول مۄکلے، سُہ بَنہِ پَتہٕ ایٹم بم سیوٚدُے سمندر۔ مگر یُس یہِ سورُے کچرا چھُنہ گژھان آز، سُہ چھُ گژھان سمندر بٔٹھِس پٮ۪ٹھ جمع، نہ ژٔکِس تَل۔ کُلۍ وۄپدٕنۍ تَتہِ۔ اَکھ وقت واتہِ سمندر لَگہِ نار۔ پَتہٕ چھِ صرف اَکھ گَنَکھ تُج تَمہِ خٲطرٕ کٲفی۔ وہی قیامت ہوگی۔ بہٕ اوسُس عرض کران، تَوَے چھُ موسمُک بحران، آبُک بحران چھُ وٕنکٮ۪ن حظ۔ روٗد پٮ۪وان چھُ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ ضروٗرتھٕے آسہِ۔ تاپھ چھُ تَمہِ ساتہٕ کران، ییٚمہِ ساتہٕ نہٕ ضروٗرتھٕے آسہِ۔ یہِ چھُ موسمی بحران وٕنکٮ۪ن۔ یِتھَے کٔنۍ چھِ وٕچھو أسۍ وقتُک بحران حظ۔ اَسہِ برونٛٹھ گُزرے نہ سٲنۍ اسلاف، تِمو منٛز ٲس کانٛہہ 60 وُہرٕے آسان، تِمو منٛز اوس کانٛہہ آسان کم یا زیادٕ 70 وُہُر تہِ آسان، مگر تِمو دیُت، وُنہِ چھِ تِم زِندٕ۔ امام بخاری رحمتہ اللہ علیہ موٗد حظ زانٛہہ حظ؟ آج بھی وہ زندہ ہے۔ وٕچھِو، تٔمِس آو نہٕ خانٛدرَس موقعے حظ۔ بہٕ دَپان، تیُتھُے ییٚلہِ دی ہا اللہ تعالیٰ اَسہِ تہِ قدر۔ امام بخاریَس کَتھ چھِ ضوٚرَتھ نیٚچی؟ نہ، نیٚچیوٗ کَرٮ۪م صدقہ جاریہ۔ تہٕ سُہ مۄکلیو قٕصَے، الا ماشاء اللہ۔ امام بخاریَس چھِ سٲری أسۍ اولادٕے حظ۔ وُنۍ پوٚر مےٚ بخاریُک حدیث، پوٚرُم نا؟ اجر کٔمِس توٚر حظ؟ کۭتیٛاہ آسن دُنیاہَس منٛز بخاری شریف پَران؟ مگر وٕنکٮ۪ن دَپان چھِ کانٛہہ، نہ حظ، بہٕ چھُس 50 وُہُر، بہٕ چھُس بہتریٖن اِنسان، کیٛازِ مےٚ زانی نہٕ کانٛہہ؟ اِنَّا لِلّٰہِ وَ اِنَّا اِلَیْہِ راجِعوٗن۔ یِہوٚے چھِ مُصیٖبت۔ أسۍ آیہِ پٲدٕ کرنہٕ أکِس اکھ خدمت کرنہٕ خٲطرٕ، أکِس اکھ دیٖن ہیٚچھناونہٕ خٲطرٕ۔ أمِس چھُ ضروٗری مسجد منٛز گژھُن، مُسلمانَس چھا گژھُن حظ؟ یہِ کَتھ گوٚو مےٚ زانی کانٛہہ؟ نہ حظ، بہٕ چھُس اورٕ یِوان ڈیوٹی پٮ۪ٹھ، سیوٚدُے گژھان گرٕ تہٕ أتھی پران نٮ۪ماز۔ کَتہِ حظ؟ سُہ چھا ٹھیٖک نفر کِنہٕ غلط نفر حظ؟ سُہ تہِ چھُ آسان 80 وُہُر حظ، مگر تٔمِس زانہِ نہٕ ہمساے۔ نہ حظ، بہٕ نے زانی کٕہٕنۍ، یہ اچھی بات نہیں ہے۔ زانُن گوٚژھ أکِس اکھ اِنسان، تیٚلے وٕچھِ ییٚمِس نِش کیٛاہ چھُ آسان۔ أکِس مسجد منٛز، أکِس جایہِ آیوس بہٕ اَکہِ دۄہ نٮ۪ماز پرنہِ، سۄ ٲس اہلِ حدیث مسجد، الحمدللہ۔ تَتہِ آیہِ بدل چندٕ کرنہِ حظ، یعنی تِم ٲسۍ اہل الحدیث کینٛہہ، تِمو دَتکٲے، مےٚ دوٚپ، ہے، یہِ چھُ غلط کران، تُہۍ دِیِو یِمن چندٕ، یِم چاہے مُشرِک تہِ ٲسۍتن، کوئی بات نہیں۔ دوٚپُکھ، کیٛازِ؟ مےٚ دوٚپُس، وۄنۍ تیٚلی ترِ نا فِکرِ أمِس، یِم چھِ اہلِ حدیث رٕتۍ۔ سُہ یی پگاہ، یہِ تُہُنٛد منہج کیٛاہ چھُ؟ یُس تہِ سعودی عربس منٛز بیوٗٹھ، اس کو سعودی لوگ بھی پسند ہے اور سعودی عرب بھی پسند ہے۔ کیٛازِ؟ أسۍ وٕچھ تِہُنٛد تَتہِ حظ، اَسہِ وٕچھ حرم تَتہِ حظ۔ ہم عرب کو گالی نہیں دے سکتے، عربی ہمارا محمد صلی اللہ علیہ وسلم تھے۔ عرب میں ہمارا مکہ اور مدینہ ہے۔ أسۍ کَتہِ ہٮ۪کو دٔپِتھ عرب چھِ خراب حظ؟ ہاں، أسۍ دَپو عربَس منٛز ابو جہل، سُہ اوس خراب۔ عربَس منٛز چھُ جے جے، سُہ چھُ خراب۔ تَتھ کیٛاہ شک چھُ؟ اَکھ فرد ہے، لیکن عرب خراب نہیں کہہ سکتے۔ یہِ چھُ وجہ تَوَے، اگر ییٖتیٛاہ أسۍ اہلِ جماعت نِش دوٗر تھاوکھ نا لُکھ حظ، پنٛنیو اخلاقو تہٕ باقٕے چیٖزو سۭتۍ، تیوٗتاہ لگی نہٕ تِمن پتہ ہمارے پاس کون سا سرمایہ ہے، توحید کا سرمایہ ہے۔ اَکہِ لَٹہِ بَنیو کانٛہہ اہلِ حدیث، سُہ چھُنہٕ مےٚ باسان سُہ گژھِ بیٚیہِ واپس پَتہٕ۔ تٔمِس چھُ توحیٖدُک کینٛہہ رَوان۔ وۄنۍ ییٚلہِ أسۍ تِمن نفرت کرو، تَوَے بہٕ اوسُس عرض کران کہِ وقتُک بحران چھُ، آز تہِ چھِ 60 ؤری وٲنٛس، 50 ؤری وٲنٛس، لیکن کیا دیا ہم نے دنیا کو؟ یِتھَے کٔنۍ چھِ سیٲسی بحران، دیٖنی بحران، الی آخر۔ وٕنکٮ۪ن چھِ کرٛایسِس، مگر وٕنکٮ۪ن چھِ اَسہِ، یعنی تُہۍ چھِو میون بوزان منٛزٕ منٛزٕ، تہٕ بہٕ کَرٕ مۄختصر پٲٹھی اِنشاءاللہ، کیٛازِ وقت چھُ آز گۄڈٕنیتھٕے ژیر گژھان۔ کہِ اللہ تعالیٰ چھِ یِم وٕنۍ اَسہِ پگہٕے پٮ۪ٹھ یِم دۄہ دۄہ آسن نا، یِمن چھُ رب العالمین قسم ہاوان، چھِ حظ؟ والفجر وليال عشر۔ أکِس زندگی، أکِس اِنسان سُنٛد وقت چھُ وٕنکٮ۪ن، عمر چھُ وٕنکٮ۪ن 60 پٮ۪ٹھ 70 حظ۔ مےٚ چھُ باسان 60 تہِ مۄکلیو حظ۔ وۄنۍ چھِ مران ہے 50 وُہُر، 47 وُہُر، 48 وُہُر، کیٛاہ سا اچانک موٗد۔ سُہ چھُ أمِس مۄکلیمٕژ وٲنٛس حظ۔ مگر تُہۍ وٕچھِو، مانو 60 ؤری یُس نبی صٲبن فرموو اوسط العمر حظ چھُنہ، یِمن 60 ؤرین منٛز چھِ زٕ عمر ڈِلیٖٹٕے اَسہِ حظ۔ سُہ گوٚو گۄڈٕنیتھٕے وٲلۍتو 60ن پَتٕے 10، تَتہِ کیٛاہ روٗدۍ حظ؟ 50۔ 10 ؤرین چھُ غیر مکلف، چاہے نماز ادا کرِ ٹھیٖکھٕے، نتہٕ کٔرۍتن نہٕ کوئی بات، گُناہ نہیں۔ اَمہِ پتہٕ چھِ 50، اَمہِ پتہٕ چھِ 50 ؤری وٲنٛس چھِ حظ۔ 50 ؤرین منٛز چھُ نٮ۪صٕف شۄنٛگان اِنسان۔ اذا فرموو نبی، رفع القلم عن ثلاث، ترٛٮ۪ن آو قلم تھوٚدُے تُلنہٕ۔ تَتھ منٛز کُس چھُ گۄڈٕنیُکُے؟ النائم حتى يستيقظ۔ وٲلۍتو وۄنۍ 50ن 50، تَتہِ کیٛاہ روٗد؟ مےٚ باسان اگر کٲشِر حِساب وٕچھو، تَتھ منٛز چھِ 50، 30 وَسان نِندرِ سۭتی۔ کیٛازِ أسۍ چھِ فجرٕ پَتہٕ، فجرٕ پَتہٕ اوس مُسلمانَس ٹھیٖک شۄنٛگُن۔ کیٛازِ اوس اوترٕ پَران ابن باز رحمتہ اللہ، سُہ دَپان، ہے، لُکھ کیٛاہ چھِنہ فجرٕ پَتہٕ شۄنٛگان؟ حالانکہ نبی صٲب اوس فرمومُت، ییٚمہِ اُمتَس چھِ برکت فی بکورہا، صُبحٕکِس وقتَس منٛز۔ اور نبی صلی اللہ علیہ وسلم نے وعید فرمایا، قیام، تِمو وٕچھ تَتھ معراجَس منٛز اَکھ قوم کَلہٕ ژَٹان، کہِ یِم کٕم لُکھ چھِ، یِم حظ چھِ صُبحٕکۍ وقتہٕ قرآنٕے پَران، یعنی شۄنٛگِتھ چھِ آسان۔ تَتہِ چھِ علماء یِم شۄنٛگان فجرٕ وِزِ آسان، تِمَن ژَٹن قیامتَس تام پَنُن کَلہٕ حظ۔ بلکہِ ہُپٲرۍ ٲس آمٕژ اَمِچ پیشن گویی کُس حظ؟ یَتھ اُمتَس چھِ برکت کَر حظ؟ بکور، صُبحٕکِس وقتَس منٛز۔ أسۍ وٕچھو اَتھ تیٚلہِ اگر یِم 50 ؤری بچے، 30 ؤری وٲلِس تٔمِس سۭتۍ حظ مۄکلیو۔ مانو 50 حظ، نٮ۪صٕف چھُ شۄنٛگان اِنسان حظ۔ پَتہٕ کٔژ ؤری روٗدۍ اَسہِ حظ عبادتہٕ خٲطرٕ؟ 50۔ مُسلمانو، یِمَن 50 ؤرِیَن چھِ قدر کَرٕنۍ واللہ۔ اگر یہِ وٲنٛس مۄکلے نا، پَتہٕ دی اِنسان پنٛنٮ۪ن أنٛگجَن ژٔپۍ۔ مگر وقت یہِ آسہِ دَپان، یا نَیہِ لَٹہِ چھُ اللہ تعالیٰ مَرنہٕ پَتہٕ وۄنۍ نَیہِ لَٹہِ اِنسان، یا لیتنی، یا لیتنا۔ یا لیتنی۔ یعنی نَیہِ، وۄنۍ چھُ ٹایم وقت، نَیہِ لَٹہِ چھُنہٕ تھوٚومُت قرآنَس منٛز، یہِ اِنسان مَرنہٕ پَتہٕ کَرِ نَیہِ لَٹہِ نَیا افسوس وۄنۍ شوٹھَس۔ افسوس، مگر پَتہٕ چھِ یہِ کَتھا۔ تَوَے میانہِ مُسلمان بایو، کینٛہہ گۄناہ چھِ اِنسانَس شعوٗری گژھان، کینٛہہ گۄناہ چھِ اِنسانَس غیر شعوٗری گژھان۔ تُہۍ چھُوا باسان پیغمبر کَرِ ہَن شعوٗری گۄناہ؟ علیہم السلام۔ مگر گٔیہ۔ نوح علیہ الصلوۃ والسلام، تٔمۍ کوٚر رۄبَس عرض، ییٚمہِ ساتہٕ سہلاب کھوٚت، دوٚپمَس، ہے میانہِ رۄبا، یہِ نیٚچوٗ چھُ میانہِ خاندانُک حظ، میانہِ پُشتُک چھُ یہِ حظ۔ رۄبَن دوٚپُس، ہے نوح علیہ الصلوۃ والسلام، اگر ژٕ ہٮ۪س کَرٮ۪کھ، بہٕ تُلَتھ ژٕ خسار تُلَن والٮ۪ن منٛز۔ چھا اَتہِ قرآن آمُت؟ گوٚو نوح علیہ الصلوۃ والسلامَس ٲس توٚتام پَتہ یہِ چھُ گۄناہ وَنُن۔ مگر رۄبَن ییٚلہِ مونُس، یہِ چھُے غلط، یہِ چھُے گۄناہ۔ تَوَے چھُ تٔمِس نوح آمُت ناو، تٔمۍ چھُ 23 ؤرِیَن وَدُن دیُتمُت، پَتہٕ بَنے تٔمِس یِمَن نالہِ۔ تَتھ نالٮ۪ن ٲسۍ وَنان نوح، نَتہٕ اوس تٔمۍ سُنٛد ناو تاریٖخ وَنان عبدالغفار۔ اچھا، یوٗنُس علیہ الصلوۃ والسلام، ییٚمہِ ساتہٕ تٔمۍ قومَن رد کوٚر یوٗنُس علیہ الصلوۃ والسلام، تٔمۍ کوٚر دُعا، رۄبا، وۄنۍ سوز عذابا یِمَن۔ رۄبَن دوٚپُس، "کر صبر، ترٛیٚیہِ دۄہہِ یی عذاب۔" ترٛیٚیہِ دۄہہِ آو عذاب، اوٚبُر کھوٚت خطرناک۔ یوٗنُس علیہ السلام دوٚپُن، "ہو، وۄنۍ تہِ پھٹن یِم گلٮ۪ن، بہتر چھُ ژَلنُے۔" یہِ ژوٚل۔ رۄبَن کُس روٚٹ پَتہٕ حظ؟ مگر بہٕ چھُس عرض کران تۄہہِ کہِ توٚتام آسہِ ہا یوٗنُس علیہ السلام، یہِ چھُ گۄناہ۔ وۄنۍ ؤنۍتو أسۍ، اَکھ چھِ اَسہِ شعوٗری گۄناہ پَتہ، تَتھ چھُنہٕ شکٕے۔ بیٛاکھ گوٚو، یِم اَسہِ شعوٗری گۄناہ آسَن گژھان، تِمَن چھُنہٕ بے شُمار واللہ۔ تُہۍ وٕچھِو، پیغمبر تہِ بچے یِمو لغزشاتو نِش کینٛہہ، تہٕ سانہِ چھَنہٕ کَتھَے۔ مگر تُہۍ وٕچھِو، رب العالمین تھایے اَسہِ پَتہٕ ذٔریعہٕ یِم معاف کرنہٕ خٲطرٕ حظ۔ کینٛہہ ٲسۍ امکنہ، کینٛہہ ٲسۍ ازمنہ۔ اَمہِ کہِ دۄہ گٔے عرفات، مٲدانِ عرفات چھِ حظ؟ فرموو نبی صلی اللہ علیہ وسلم، "من حج ولم يرفث ولم يفسق رجع كيوم ولدته أمه۔" یہِ کوٗتاہ خۄش قسمت، اللہ تعالیٰ یِم وٕنکٮ۪ن یِہُس حٲج گٔے یا گژھن، رۄبا تِہُنٛد حج تھاو حج مبروٗر۔ رۄبا یِمو حج کوٚر تِہُنٛد تہِ تھاو قبوٗل۔ رب العالمین یِم تہِ گٔے تِم واتناوَکھ اور حظ۔ مگر بہٕ چھُس دَپان سعادت چھِ واللہ عرفاتُک مٲدان۔ یہِ تھوٚو رب العالمین شعوٗر یہِ گۄنہَن تہِ مغفرت ذٔریعہٕ بیٚیہِ کٕمَن حظ؟ اگر یہِ شعوٗر یی نا اِنسانَس یہِ حدیٖث وٕچھِتھ، سُہ ترٛایہِ حج زانٛہہ؟ حالانکہ حجس کوٚر اَسہِ لتہٕ موٚنٛڈ، الا ماشاء اللہ۔ حج چھُنہٕ بہٕ نیرٕ بٔڑِتھ حظ۔ حجس چھِ استطاعت شرط۔ استطاعت گٔے پونٛسہٕ گٔے آوُن جاوُن مردس، بیٚیہِ صحیح بدن۔ مستوراتس چھِ صحیح بدن، پونٛسہٕ تہٕ بیٚیہِ محرم۔ اگر کٲنٛسہِ بالغ گوٚو، تٔمِس چھِ حجٕکۍ پونٛسہٕ برابر، أمِس گوٚو حج فرض۔ اور حدیث اگر ضعیفٕے چھُ، لا بأس بہ کہِ آمُت چھُ، اگر کانٛہہ أمِس حج آسہِ فرض گوٚمُت، پتہٕ کرِ نہٕ سُہ مہ یہوٗد یا نصارا۔ اچھا، اَسہِ چھُ تصور تھوٚومُت حج کر چھُ گژھُن حظ؟ مگر اگر أمِس سعادت یی، أمِس سمجھ، "من حج ولم يرفث ولم يفسق رجع كيوم ولدته أمه" حظ۔ یا نبی صلی اللہ علیہ وسلم، "والحج المبرور ليس له الجزاء إلا الجنة۔" یا اگر حج تہٕ بہٕ قبوٗل کرُن، کٕہٕنۍ بنوِ سُے جنتس گژھُن حظ۔ اَتہِ چھِ آمٕتۍ شعوٗری تہٕ غٲر شعوٗری، اَتہِ چھِ سٲری گۄناہ گٔے معاف، چاہے یِم آسنس تِم آسن۔ مگر غیر شعوٗری گۄناہ اگر کبائر تہِ گژھن حظ، یِمن چھِ از زٔمیٖنَس تہٕ اَمہِ معاف گژھان۔ شعوٗری گۄناہ یِم کبائر آسن، تِمن چھُ توبہٕ شرط حظ۔ تِم چھِ صغائر چھِ پانے معاف گژھان۔ یِتھَے کٔنۍ چھِ از امکنو منٛز چھِ بیٚیہِ مساجد حظ۔ مسجد منٛز چھُ اللہ تعالیٰ گرو کھۄتہٕ بہتریٖن جاے، ییٚتٮ۪ن دُعا گژھِ قبوٗل۔ یِتھَے کٔنۍ چھِ خانہ کعبہٕ چھِ حظ۔ واریاہ جایہِ چھِ تِم یِم امکنہ چھِ۔ ازمنہن منٛز چھِ أکہِ یہِ عاشورہ، یوم العاشورہ۔ یہِ حظ کیٛاہ فرموو نبی صلی اللہ علیہ وسلم؟ ییٚمہِ عاشورُک اکھ دۄہ روزٕ تھوٚو، ییٚمہِ عاشورہ تھوٚو، 10 محرم حظ، وۄنۍ گوٚو تَتہِ چھِ خالف الیہود، نبی صلی اللہ علیہ وسلمو تھوٚو 9 تہٕ 10 زٕ حظ۔ کیٛازِ؟ تِمو کیٛازِ تھوٚو؟ گوٚو ییٚمہِ ساتہٕ تِمو فرموو، بیٚیہِ ؤری آو نہٕ تِمن سُہ محرم حظ۔ مگر اَسہِ خٲطرٕ فرموو، اَسہِ چھُ قولی زیادٕ اعتبار بنسبت کہِ فعلی۔ فرمووُکھ، اگر تُہۍ یوم العاشورہ تھٲیِو روزدر، رب العالمین کَرِوٕ پٔتمہِ ؤریُک تہٕ برٛونٛٹھمہِ ؤریُک گۄناہ معاف حظ۔ بہٕ چھُس دَپان، اَتھ منٛز چھُنہٕ کُنہِ جایہِ آمٕتۍ یِم غیر شعوٗری چھِنہ صغائر، تِم چھِ پانَے معاف گژھان۔ یِتھَے کٔنۍ چھِ اللہ تعالیٰ قسم ہاوان یِمن 10 دۄہن ہُنٛد حظ، والفجر وليال عشر۔ رۄبن کیٛازِ تھوٚو اسلوبِ قسم قرآنس منٛز حظ؟ تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ قسم کیٛازِ تھوٚو؟ رۄب سٕنٛدِس قولس چھُنہ اَسہِ اعتبار۔ قسم کیٛازِ تھوٚو اَسہِ؟ رۄبن کیٛازِ تھوٚو قسم اَتھ منٛز حظ؟ قسم چھِ اِنسان ترٛیٚیو طبقو اِنسانو خٲطرٕ آسان۔ اکھ طبقہٕ چھُ آسان ارادی ذہن، بیٛاکھ چھُ آسان طلبی ذہن، بیٛاکھ چھُ آسان انکاری ذہن۔ ارادی ذہن چھُ سُہ اِنسان ییٚمِس نہ اے آسہِ پتہ نہ بی، اورٕ آو نفرا اکھ، نہ چھُ یہِ مُسلمانٕے نہ چھُ کِہیٖنۍ بلایہِ۔ دوٚپُس، ہتو، أسۍ کرو أمِس عرض، دوٚپُس، ہے، اگر ژٕ کلمہٕ پرکھ، ژٕ بنکھ مُسلمان، ژےٚ دِیی رب العالمین جنت۔ پتہٕ دپی جنت کتھ، أسۍ کرو جنتٕکۍ صفات بیان، کروا؟ یہِ دپہِ، ہتو، مےٚ کیٛاہ لاگت چھِ اتھ حظ؟ مےٚ چھُ پرُن زیٚوِ سۭتۍ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ، مےٚ اتھ یوٗتاہ بوٚڑ انعام میلہِ۔ اچھا، ییٚلہِ أمۍ کلمہٕ پوٚر، چھڑو نا، ہے، وۄنۍ چھے نٮ۪ماز پانٛژھ وقت، چھُ سا ونان حظ؟ ہے، نٮ۪ماز کیٛاہ گٔے؟ أمِس دَپو، نٮ۪ماز گٔے رکوع کرُن، سجوٗد کرُن، یِتھ کٔنۍ دٔپِو، یہِ چھِ بہتریٖن ورزش۔ یہِ سونٛچہِ اَمہِ طریٖقہٕ گۄڈٕ۔ یہِ دَپہِ، أمِس چھِ یہِ ایٚکسیپٹیبل حظ، یہِ مانہِ یہِ ژھانس۔ پَتہٕ دوٚپُس، أسی نہ حظ، نٮ۪ماز چھَنہٕ سیوٚدُے پَرُن، یوٚتام نہٕ گۄڈٕنٮ۪تھ وضوٗ کَرٮ۪کھ۔ چھُ سا کَرُن کِنہٕ نہ؟ دوٚپ، وضوٗ کیٛاہ گوٚو؟ دوٚپُس، ہے، یِتھ کٔنۍ چھِ اعضاء یَتھ وضوٗ، یِم چھِ چھَلٕنۍ پانٛژِ لَٹہِ دۄہَس۔ دوٚپ، یہِ گوٚو صفائی کا اچھا ذریعہ ہے، یہِ مانہِ۔ أمِسٕے اِنسانَس دوٚپُس، اگر نہٕ کُنہِ ساتہٕ آب میلی، تَتھ چھِ حدیث تہٕ قرآن سۭتۍ گواہ، ژٕ ہیٚکَکھ تیمم کٔرِتھ۔ کَتھ پٮ۪ٹھ حظ؟ پاک میٚژِ پٮ۪ٹھ۔ دوٚپ، تیمم کیٛاہ گوٚو؟ أسۍ دَپوس، میٚژِ پٮ۪ٹھ ٹاس کَرُن، پَتہٕ بٕتھِ۔ دَپہِ، یہِ مانَے نہٕ بہٕ کینٛہہ۔ کیٛازِ مانہِ؟ یہِ چھُنہٕ عقلی موافق أمِس۔ أمِس کیٛاہ کَرو؟ دٔلیٖل چھِ أمِس مےٚ ؤنمٕژ، قرآن حدیث۔ أمِس چھِ یُتُے یوت، أمِس چھِ وۄنۍ قسم ہاوُن حظ۔ ہَتو بِلہ چھِ، اگر نہٕ آب بَنی، تَتہِ چھِ کیٛاہ کَران؟ تاکہِ أمِس بیٚہہِ میٛٲنۍ کَتھ حظ۔ یہِ چھُ قرآنُک اسلوٗب قسم۔ بیٛاکھ اِنسان چھُ آسان طلبی ذہن۔ یہِ چھُ آسان شکوٗک تہٕ شُبہاتو منٛز روٚٹمُت۔ شکوٗک تہٕ شُبہہ کَتھ وَنو تہٕ شک کَتھ وَنو؟ شُبہ وَنو، یُس بیٛاکھ ترٛایہِ اورٕ، شک یُس پانَے وۄتھِ حظ۔ اورٕ آو اِنسان اَکھ، یہِ چھُ مُسلمانٕے۔ أمۍ دوٚپ، نہ حظ، مےٚ وَن تہٕ کانٛہہ طریٖقہ، ییٚتہِ چھِ سردی آسان وَنٛدَس، بہٕ کیٛاہ کَرٕ، مےٚ چھِ کھۄر کھرَن چھَلٕنۍ دۄہَے، دۄہَس پٲٹھۍ۔ أسۍ دوٚپُس، وۄنۍ مسا کَر موزَس پٮ۪ٹھ، ووٚنُس نا، دَپہِ، کیُتھ موزٕ گوٚژھ؟ دوٚپُس، یُتھ آسہِ تیُتھ۔ تَتہِ آو وَنُن، خُف وَنان ما یلبس الرجل، یُس کھۄرَس وَلہِ، چاہے سُہ چمڑُک آسہِ، سوٗتُک آسہِ، ییٚمہِ بَلایہِ ہُنٛد، تَمہِ بَلایہِ ہُنٛد، موزَس پٮ۪ٹھ یی کُس مسا۔ یہِ درٛاو، أمِس سَمکھے کَلہٕ کرٛہِنۍ، دوٚپُس، نہ حظ، یہِ گوٚژھ آسُن چمڑٕ، یہِ گوٚژھ آسُن موٚٹ، یہِ گوٚژھ آسُن پَکَن وول موزٕ، کیٛاہ تام موزٕ۔ یہِ آو بیٚیہِ پَتہٕ پھیُرُے واپَس۔ وۄنۍ یی نہ، مگر مےٚ چھِ دٔلیٖل أمِس ٲدۍ أنمٕژ، وۄنۍ کیٛاہ کَرَس وٕنکٮ۪س؟ اَکوے چیٖز کَسر۔ او بِلا حظ چھِ موزَس پٮ۪ٹھ مسا، کُنہِ جایہِ نہ چھُ اَتھ حد، کُنہِ جایہِ نہ وَنُن چمڑٕ یوت، کُنہِ جایہِ نہ وَنُن سوٗتۍ یوت، یہِ موزٕ کھۄرَس وَلہِ ژٕ۔ مگر پَتہٕ چھُ بیٛاکھ اِنسان آسان، سُہ چھُ آسان اِنکٲری ذہن۔ نہ حظ، کَتَن تہِ مانَے، ژٕ وَن تہٕ مےٚ قرآن تہِ، ژٕ وَن تہٕ مےٚ حدیٖث تہِ۔ اَدٕ یُقیٖم علی الحجہ، أمِس پٮ۪ٹھ چھُ حُجت گژھان قٲیِم۔ تَوَے چھُ قرآنَس منٛز قسم، یہِ گوٚژھ علوم اَکھ آسُن۔ ظاہر القسم تہٕ مُضمر قسم گژھِ پَتہ آسُن مُسلمانَس۔ یِتھَے کٔنۍ چھِ سَتَن جایَن اللہ تعالیٰ قسم ہاوان پنٛنہِ ذاتُک۔ ژورَن جایَن ہاوان أمِس منٛز ژٕ ہاو قسم، ترٛٮ۪ن جایَن کوٚر پانہٕ یِتھُے یَتھ منٛز فلا وربی وُنیُس بہٕ عرض کران، چھُنہ؟ مگر بہٕ چھُس یہِ عرض کران کہِ فرموو نبی صٲبن یِمن 10 دۄہن مُتعلق، ساروی کھۄتہٕ بہتریٖن دۄہ چھُ رۄبَس نِش یِم 10 دۄہ۔ اگر أسۍ نہٕ یِمن 10 دۄہن قدر کرو، یہِ ؤری مۄکلیو، مۄکلیو نہ حظ؟ یُس یُہُس یومِ عاشورہ تھایہِ، مۄکلیو تٔمۍ بیٚیہِ، یا اگر سُہ 17 وُہُر اوس، 17 وُہُر، سُہ ؤری مۄکلیو تٔمِس، تٔمِس چھِ وۄنۍ بیٚیہِ ؤری 18 وُہُر، یہِ نا؟ یِتھَے کٔنۍ چھِ خۄش قسمت یِم 25 وُہُر چھِ اَسہِ گُزارٕنۍ پَتَس منٛز۔ وۄنۍ زَن کٲنٛسہِ 31 ؤری، کٲنٛسہِ گٔے نا، یہِ بہٕ چھُس دَپان صرف کۄس حظ، یُس أمِس عبادتٕچ وٲنٛس چھےٚ۔ باقٕے چھِ غیر مُکلف، نہ چھُس حِسابٕے، نہ چھِ لۄکچارَس منٛز حِساب کِتاب، نہ چھِ نِندرِ منٛز حِساب کِتاب۔ مگر بہٕ چھُس دَپان یِمَن 10 دۄہَن کَرٕ ہا کم از کم قدر۔ یِمَن منٛز کیٛاہ کیٛاہ چھِ أکِس مُسلمانَس کَرُن؟ یہِ گۄڈٕنیُکُے چیٖز کَرٕ بہٕ عرض، یعنی أتھۍ پٮ۪ٹھ کَرو اختتام۔ تہٕ گۄڈٕنیتھٕے ہیٚکہِ برابر، یعنی یا ہیٚکہِ حجٕچ نیت کٔرِتھ یا عمرٕچ، کیٛازِ حجَس تہِ چھِ یِتھُے وُنیُس بہٕ عرض، أمِس چھِ یُتھُے بَنان ماجہِ زامُت آسہِ، عمرہ الی العمرہ کفارہ لما بینہما۔ یِتھَے کٔنۍ چھِ دوٚیِم چیٖز، یہِ ہیٚکہِ برابر 9 دۄہَن روزدار روٗزِتھ، ذی الحجہ پٮ۪ٹھ برابر کوٚت تانٮ۪تھ حظ؟ یِمَن منٛز چھِ ساروی کھۄتہٕ پسنٛد اللہ تعالیٰ ہَس عمل، بلکہِ اگر جہادٕ کھۄتہٕ، الا یُس وۄنۍ گَرِ آسہِ درٛامُت، چھُ نبی سُنٛد۔ مگر اگر کانٛہہ نیت آسہِ جہادُک، تَمہِ کھۄتہٕ تہِ چھِ یِہوٚے اجر۔ کۄس حظ؟ اگر اَتھ منٛز عبادت کَرو، گوٚو اَتھ منٛز ہٮ۪کو 10 ؤنی، 9 ؤنی دۄہَن أسۍ روزدار روٗزِتھ، یِتھَے کٔنۍ ہٮ۪کو یَتھ منٛز نفل پٔرِتھ حظ۔ اَکھ گوٚو نفل مُقیدہ۔ نفل مُقیدہ گوٚو رواتب سُنن، یعنی بوز یِم أسۍ ظہر پَنٕنۍ سُنت، مغربَس سُنت، عشاء چھُ، یِم چھِ ضروٗری پَرنہِ، چھِنہ؟ مگر نوافل غیر مُقیدہ۔ مثلاً، اگر یِمن دۄہن اِنسان دَپہِ، بہٕ پَرٕ صلاۃ اللیل، صلاۃ اللیل چھِ گژھان عشاء پَتَے برابر کوٚت تانۍ؟ فجر تانۍ۔ صلاۃ اللیل مثنیٰ مثنیٰ، زٕ زٕ رکعت، ییٖژاہ ہٮ۪کَتھ آسہِ۔ مطلب، بہٕ پَرٕ تہجد، تیٚلہِ چھُ نصف اللیل پَتہٕ پَرُن۔ مگر بہٕ چھُس دَپان، اگر نیت یوت کَرِ نا، واللہ، نیت کرنہٕ وِزِ چھُ اللہ تعالیٰ مےٚ زَن کٔر أمۍ 10 لَٹہِ قیام اللیل۔ اگر وۄنۍ یہِ کَرِ، تیٚلہِ چھُ واللہ یضاعف۔ نہ، مثلاً چھُ اللہ تعالیٰ نیکی مثال گٔے سحابہ، یا ستھ ہیٚلہِ آسن، تَتہِ نیرِ اکھ اکھ نیکی، چھِنہ؟ تِم چھِ ستھ، گوٚو 700 تہجدن ہُنٛد یہِ ثواب۔ اگر واللہ یضاعف لمن یشاء، اگر زیادَے تھوٚو اَسہِ، مےٚ تھوٚو ماجہِ تہِ ؤنِتھ، بٲیِس تہِ ؤنِتھ، ہُمِس تہِ، ہو مےٚ تُل یہِ سُلی، تیٚلہِ دِیَس 1400۔ اگر رب العالمین چھُ وُسعت، واللہ واسع علیم، تیٚلہِ دِیَس خبر کوٗتاہ۔ تَتھ تھاوِ نہٕ سُہ لِمٹا پَتہٕ کِہیٖنۍ حظ۔ وۄنۍ نیت تہِ کَرو أسۍ آسان نفلہٕ یِمَن دۄہَن کثرت سان، یِتھَے کٔنۍ چھِ ذِکِر۔ یَتھ منٛز ہٮ۪کو رفع صوت کٔڑِتھ أسۍ حظ۔ زورٕ زورٕ ہٮ۪کو ذِکِر کٔڑِتھ، مگر اجتمٲعی شکل ہٮ۪کوس نہٕ دِتھ۔ بازرٕ کِنۍ پَرو، گَرِ پَرو، مسجدِ منٛز پَرو، اگر نہٕ اجتمٲعی شکل گژھِ، زورٕ پَرو کلمات۔ کیٛازِ فاکثروا فیہ التہلیل والتکبیر والتحریم، باقٕے چھِ نبی صٲبن فرموومُت۔ یِتھَے کٔنۍ چھِ اَتھ منٛز چھِ أکِس مُسلمان بیٛاکھ اَکھ عمل کَرٕنۍ، سُہ گوٚو صدقہٕ۔ مٲہ شامَس منٛز چھِ أسۍ زکوٰۃ دِوان، سُہ چھُ فرض اَسہِ۔ مگر بہتریٖن صدقہٕ یی ماننہٕ یِمَن دۄہَن ہُنٛد صدقہٕ حظ۔ یہِ تہِ استطاعت حساب گوٚژھ اِنسان کَرُن، رۄب سُنٛد کَرُن، مگر رۄب کَرِ نہٕ تَتھ منٛز کٔمی کینٛہہ، سُہ چھُ بَڑاونٕے پَتہٕ دولت۔ یِتھَے کٔنۍ چھِ اَتھ منٛز بیٛاکھ اَکھ چیٖز قۄربٲنی۔ مگر میٛانہِ عرض کَرنُک مقصد چھِ، سورُے چھُ اَسہِ شرعی طور کَرُن۔ اگر غیر شرعی اَتھ منٛز گوٚو، کیٛازِ؟ تیٚلہِ چھِ یِم عملَے گژھان ضایع۔ عاملة ناصبة تصلى نارا حامية۔ یہِ چھُ آمُت حدیٖثَس منٛز کہِ اَکہِ ساتہٕ گوٚو عمر بن خطابَن اَکھ اِنسان خانہ کعبَس کھڑا بِہِتھ تاپَس۔ ہے، ژٕ کیٛازِ تاپَس بِہِتھ کھڑا؟ نہ حظ، بہٕ چھُس روزدار۔ مےٚ وَسہِ سختی کَمہِ سۭتۍ تاپہٕ سۭتۍ، مےٚ تَرِ اجر زیادٕ حض۔ أمِس فرموو حضرت عمرن یِہوٚے آیت، عاملة ناصبة تصلى نارا۔ گوٚو، اگر شریعت نٮ۪بر نیرِ، عمل چھِ ضایع گژھان۔ بیٚیہِ اگر شریعتس موافق آسہِ، پتہٕ آسہِ ریا، تیٚلہِ تہِ چھِ ضایع گژھان۔ تَوَے چھُ معاوُن، ژاوُن تہٕ راوُن، یِمن چیٖزن گوٚژھ اِنسان ہٮ۪س کرُن۔ اللہ تعالیٰ ہس کرو زارٕ پار، زیادٕ کھۄتہٕ زیادٕ دِیِن اَسہِ دیٖن ہیٚچھنُک توفیٖق، تَمہِ پتہٕ دِیِن عمل کرنُک توفیٖق۔ رب العالمینس کرو زارٕ پار، ربا سانٮ۪ن شعوٗری گۄنہن کر مغفرت۔ رب العالمین سانٮ۪ن غیر شعوٗری گۄنہن تہِ کر مغفرت۔ رب العالمین اَسہِ دِ قرآن حدیث پرنُک توفیٖق۔ رب العالمین تَمہِ پتہٕ کر یِمن ہُنٛد فہم عطا، عمل کرنُک توفیٖق۔ ربا سانٮ۪ن اولادن دِ اصلُک ہدایت، تِمن دِ قرآن حدیث پرنُک توفیٖق، تِمن دِ نماز ادا کرنُک توفیٖق۔ رب العالمین اَسہِ تہِ دِ نماز ادا کرنُک توفیٖق۔ ربا سانٮ۪ن مالٮ۪ن ماجٮ۪ن تِم تھاو تہٕ بصحت سلامت۔ ربا یِمن ہٕنٛدۍ گُزریمٕتۍ چھِ دۄیو منٛز دۄنوَے یا دۄیو منٛز اکھ، ربا تِمن کر مغفرت۔ ربا سٲنِس والد صٲبس تہِ کر مغفرت۔ ربا یِم تہِ یتھ ہمساے یتھ مسجد گُزرے مسلمان ٲسِن، ربا تِمن کر مغفرت۔ رب العالمین خانہ کعبس کر حفاظت۔ رب العالمین مسجد نبوی کر حفاظت۔ رب العالمین مکہ شریفس کر حفاظت۔ ربا مدینہ شریفس کر حفاظت۔ ربا بیت المقدس کرُن آزاد۔ ربا سٲنۍ کٔشیٖر تہِ کرُن آزاد۔ رب العالمین اسہِ ہاو سکوٗن، سکوٗن تھاو اَسہِ ییٚتہِ رب العالمین۔ امنُک بہار آو اَسہِ رب العالمین۔ سٲنۍ ہم تہٕ غم گاس، سٲنۍ پریشٲنی گاس۔ أقول قولي هذا أستغفر لي ولسائر المسلمين فاستغفروه إنه غفور رحيم.